کیٛاہ پرابلم چھو تۄہہِ؟ اَسہِ چھِ نہ چھِ اَسہِ کَمرٕ نہ چھِ اَسہِ کیٚنٛہہ، اَسہِ چھِ یوٗتاہ بَچہِ چھِ اَسہِ روٗل، نہ چھِ اَسہِ أسۍ چھِ نیٚبرٕ کَنۍ کَڑان ٹاٹ، أسۍ چھِ تَتی بیٚہوان، اَسہِ چھِ تاپَس دٔدۍمٕتۍ، اَسہِ وٕچھ سانہِ پِتا کیُتھ حال چھُ گوٚمُت، ٹیٖچَر ٲس اَسہِ تِم تہِ حظ نِیا ٹیٖچَر ماسٹرس کیٛاہ چھُ ناو؟ یہ ٹریفک جام آپ ہی نے کیا ہے؟